السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أسۍ چھِ کلاس 8، سبجیکٹ ساینس، تہٕ سون أزیُک ٹاپک چھُ بیٚیہِ کوسچنز اینڈ آنسٲرٕس۔ یہِ چھُ کوسچن نمبر 4۔ اَمہِ برٛونٛہہ کٔرۍ اَسہِ ترٛےٚ کوسچن۔ یہِ چھُ کوسچن نمبر 4۔ یہِ کوسچن نمبر 4 یُس چھُ، اَتھ چھُ اکھ، زٕ، ترٛےٚ، ترٛےٚ پارٹ۔ مگر یِم ترٛشوَے پارٹ چھِ تیٖتیٛاہ اِمپاٹنٹ کہِ یِم ترٛشوَے پارٹ چھِ سٲرٕے لیسن کران کَور۔ یہِ کیٛاہ آسہِ اَتھ منٛز وٕنیُک تامَتھ پوٚر، یِم ترٛےٚ پارٹ چھِ تَتھ سٲرسٕے احاطہٕ کران۔ گۄڈٕنیُک پارٹ چھُ، What will happen if we go on cutting trees؟ تیٚلہِ کیٛاہ گژھِ اگر أسۍ لگاتار یِتھَے پٲٹھۍ روٗدۍ کُلۍ ژَٹان، تیٚلہِ کیٛاہ گژھِ؟ دوٚیِم پارٹ چھُ، What will happen if the habitat of an animal is disturbed؟ اگر زَن جانوَر سٕنٛز نیچرل روزَن جاے یی ڈِسٹٔرب کرنہٕ، تیٚلہِ کیٛاہ گژھِ؟ ترٛیٚیِم پارٹ چھُ، If the top layer of the soil is removed، یہِ رِموٗوڈ اَصلی۔ اگر زَن زٔمیٖنٕچ پٮ۪ٹھِم تَہہ یی، مطلب، the very top layer of the soil is removed، اگر زَن زٔمیٖنٕچ پٮ۪ٹھِم تَہہ یی تُلنہٕ، یعنی یہِ ایٚکسپوز کرنہٕ، تیٚلہِ کیٛاہ گژھِ؟ Now we will try to answer the very first part. This part is like, what will happen if we go on cutting trees? تیٚلہِ کیٛاہ گژھِ اگر أسۍ کُلۍ روزو برابر لگاتار ژَٹان؟ آنسَر چھُ اَتھ، If we go on cutting the trees, the animals will lose their natural habitat. اگر أسۍ لگاتار، چوٗنٛکہِ یہِ چھِ أسۍ، when we say، ییٚلہِ أسۍ وَنان چھِ نا، when we say cutting of trees, we actually mean to say the cutting of trees in the forest, because we are answering these questions in the context of forests, right? So if we go on cutting the trees, the animals will lose their natural habitat. The animals living in the forest, right? They will become homeless. یِمَن روزِ نہٕ پَتہٕ ہیبِٹ، پَنُن، مطلب، جاے بیٚہنہٕ خٲطرٕ کینٛہہ۔ The temperature of the earth will increase to give way to global warming. بیٚیہِ گژھِ بیٛاکھ چیٖز، بیٚیہِ گژھِ گلوبل وارمنگ۔ زٕ چیٖز لیکھۍ مےٚ یَتھ منٛز۔ اَکھ، یِم زَن جاناوار چھِ جنٛگلَن منٛز چھِ روزان، تِہُنٛد گَرٕ روزِ، تِمَن روزِ نہٕ روزنہٕ خٲطرٕ جاے کینٛہہ۔ بیٚیہِ بَڑِ ٹیمپریچر، ییٚمہِ سۭتۍ گلوبل وارمنگ گژھِ۔ The rainfall pattern will change as a result of global warming. یُس یہِ رین فال پیٹٲرٕن چھِ، یہِ گژھِ چینج، یعنی کُنہِ ساتہٕ پیٚیہِ زبردست زیادٕ روٗد وَسان، سٔہلاب، کُنہِ ساتہٕ پیٚیی نہٕ واریاہَس کالَس کینٛہہ۔ ٹھیٖک، thereby leading to floods, soil erosions, desertification, etcetera. أمہِ سۭتۍ کیٛاہ گژھِ؟ یُتھ یہِ رین فال پیٹٲرنَس منٛز چینج آیہِ، اَمہِ سۭتۍ کیٛاہ اثر پٮ۪ن؟ اَمہِ سۭتۍ گژھن سٔہلاب یِن، زٔمیٖن گژھِ رٕڈٕ، تہٕ بیٚیہِ خۄدا نخواستہٕ بیٚیہِ گژھِ زٔمیٖن بنجر۔ ٹھیٖک، یہِ چھُ گۄڈٕنِکِس سوالَس آنسَر۔ دوٚیِم چھُ، What will happen if the habitat of an animal is disturbed؟ تیٚلہِ کیٛاہ گژھِ اگر أسۍ جاناوار سُنٛد ہیبِٹیٹ کَرو ڈِسٹٔرب؟ ٹھیٖک، If the habitat of an animal is disturbed، اگر زَن جاناوار سُنٛد ہیبِٹیٹ، یعنی ییٚتَس سُہ روزان چھُ، اگر سُہ ڈِسٹٔرب گژھِ، it can fall an easy prey to human beings and get killed. یُتھُے أسۍ جاناوار سٕنٛز روزَن جاے کَرو خراب، تباہ کَرو، یُتھُے جاناوار اگر یہِ جنٛگلَس منٛز اوس روزان، اَمہِ پَتہٕ وَسہِ یہِ گامَن کُن تہٕ شہرَن کُن۔ یُتھُے یہِ گامَن کُن تہٕ شہرَن کُن وَسہِ، اَتہِ گژھِ أمِس سامنہٕ اِنسانَن سۭتۍ۔ ٹھیٖک، اِن the absence, یُس اِنسان أمِس سامنہٕ گژھِ، تیُتھُے مارن أمِس اِنسان، تِکیٛازِ اِنسانَس نِش چھُ ہتھیار، اِنسانَس نِش چھُ دٮ۪ماغ۔ ییٚلہِ اَتہِ گژھِ، یُتھُے یِمَن مُقابلہٕ گژھِ، اَتہِ چھِ جاناوار سٕے ہارُن، جاناوارٕے مَرِ۔ In the absence of habitat, the animals cannot get enough food and may starve to death. یِمَن میلہِ نہٕ اَتہِ غذا تہِ کِہیٖنۍ۔ یُتھُے یِمَن گَرٕ مۄکلہِ نا، وۄنۍ میلہِ نہٕ یِمَن غذا کھٮ۪نہٕ خٲطرٕ تہِ کِہیٖنۍ، اور یہ بھوک سے بھی مر جائیں گے۔ اَکھ مَرَن یِم، they will fall an easy prey to human beings. There will be a confrontation between man and animal, while the latter gets killed. It is obvious. ٹھیٖک؟ Plus, they will not get enough food to sustain their lives, so they will starve to death. یِم مَرَن بۄچھِ سۭتۍ۔ ترٛیٚیِم چھُ، if the top layer of the soil is removed، اگر زَن ٹاپ لیئر آف سویِل یی رِموٗو کرنہٕ، یعنی پٮ۪ٹھِم تَہہ زٔمیٖنٕچ یی رِموٗو کرنہٕ، تیٚلہِ کیٛاہ گژھِ؟ It will result in reduced quantity of humus. چوٗنٛکہِ زٔمیٖنَس یُس زَن پٮ۪ٹھِم تَہہ چھُ آسان، اَتھ منٛز آسان واریاہ ہیوٗمَس۔ یعنی ہیوٗمَس چھُ اَکھ مادٕ اَکھ، یُس زٔمیٖنَس زرخیز چھُ بَناوان۔ یُتھُے اَسہِ پٮ۪ٹھِم تَہہ تُج، ہیوٗمَس تہِ ووٚتھ أتھۍ سۭتۍ۔ گوٚو، یُس اَمہِ پَتہٕ کَنۍ تَہہ چھُ، زٔمیٖنٕچ اَمہِ بٔنِم تَہہ چھُ، اَتھ منٛز چھُنہٕ ہیوٗمَس وۄنۍ کِہیٖنۍ۔ گوٚو، if the top layer of the soil is removed, it will result in a reduced quantity of humus. اب اس میں ہیومس بہت کم ہوگا۔ The humus reduction in turn will make the soil unproductive. یَتھ زٔمیٖنَس منٛز نہٕ ہیوٗمَسُک کَنٹٮ۪نٛٹ آسی کِہیٖنۍ، تَتھ زٔمیٖنَس منٛز چھُنہٕ فصل تہِ وۄپدان کینٛہہ۔ سُہ زٔمیٖن چھُ گژھان پَتہٕ infertile. And if you sow seeds in infertile land, it will not, اَتھ بَنہِ نہٕ، اَتھ نیرِ نہٕ فصل کینٛہہ۔ It will not yield crop، مطلب، اَتھ بَنہِ نہٕ، یُس اَمِچ پرٛوڈَکشَن آسہِ، سۄ آسہِ نہٕ پَتہٕ تیٖژاہ کینٛہہ۔ تَمیُک مطلب، یُس یہِ ٹاپ لیَر آف سویِل چھُ، تیٚلہِ چھُ یہِ کُنہِ تہِ حالتَس منٛز بَچاوُن۔ It has to be preserved because the top layer of the soil is very fertile because it contains a good amount of humus. Once we remove the top layer of the soil, we actually compromise the humus content. And once there is no humus, there is no productivity. Right? This is part number C. Now coming to the question number 5. Question number 5 is, we have to answer these questions, and you can see these questions on your book at page number 33. It is question number 5, where you see answer in brief. One, two, three, four, five, six questions are there, and we have to answer all these questions, but we have to answer these questions briefly. Briefly means مۄختصر، زیادٕ بوٚڑ نہٕ کَرُن کینٛہہ۔ گۄڈٕ، why should we conserve biodiversity? اَسہِ کیٛازِ پَزِ پَنٕنۍ بایوڈایورسٹی کنزٔرو کَرٕنۍ؟ ٹھیٖک، گوٚو، we should conserve biodiversity to maintain balance in nature. اَسہِ چھِ یہِ ضروٗری کَرٕنۍ کنزٔرو، تِکیٛازِ اس سے ہمارے جو نیچر میں بیلنس رہتی ہے۔ It is an agreed upon fact that both plants and animals have a mutual dependence upon each other. Destruction of one will destroy the other. کیونکہ اینیملز چھِ، پلانٹس چھِ، یِم زَن مایکروبز چھِ، یِم چھِ سٲری parts of biodiversity, components of biodiversity. یہاں پر میں نے کیا لکھا ہے؟ یہِ چھُ اکھ، مطلب، فیکٹ اکھ، یِم زَن پلانٹ اینیمل چھِ، یِمن چھِ اکھ أکِس پٮ۪ٹھ ڈِپینڈ کران۔ اگر یِمو منٛز اکھ کرُن ختم، مثلاً پلانٹس، اینیمل گژھن پانے ختم۔ ٹھیٖک، توے چھِ اَسہِ تھاوٕنۍ رٲچھ کَتھ؟ بایوڈایورسٹی۔ پَتہٕ چھُ دوٚیِم کوسچن، پَتہٕ چھُ کوسچن نمبر سی پارٹ۔ پہلے آپ بی دیکھو، بی پارٹ۔ بی پارٹ چھُ، protected forests are not safe for wild animals. Why? حالانکہ جنگل چھِ پروٹیکٹڈ، توتہِ چھِنہٕ یِم سیف وایلڈ اینیمل ہٕنٛدِ خٲطرٕ کینٛہہ۔ کیٛازِ چھِنہٕ کینٛہہ؟ وٕچھ تو اَتھ کیٛاہ چھُ answer. People living near the forests, یِم لوٗکھ جنگلن نزدیٖک روزان چھِ، depend on the resources of the forests to fulfill their day to day needs. یِم چھِ کران جنگلن پٮ۪ٹھ ڈِپینڈ، پنٕنۍ روزمرہ زندگی ہٕنٛدۍ یِمن ضروٗریات چھِ، یِم چھِ کران یِم پوٗرٕ کٕمو پٮ۪ٹھ؟ جنگلوے پٮ۪ٹھ۔ Therefore, it is not safe for animals living in protected forests. تَوے چھُنہٕ یہِ جنگل، وۄنۍ چھُنہٕ یہِ سیف، مطلب، اینیمل ہٕنٛدِ خٲطرٕ کینٛہہ۔ ییٚلہِ اِنسان اورٕ دۄہَے گوٚو، دۄہَے گوٚو، تہٕ أمِس چھُ زیُن تہِ اَنُن أتی، أمِس چھُ پنٛنہِ خٲطرٕ غذا تہِ اَنُن أتی، أمِس چاروٲیَن خٲطرٕ گاسہٕ تہِ اَنُن أتی۔ گوٚو، أمِس تہٕ یِمَن جنٛگلی جانوَرَن، یِم اَتھ جنٛگلَس منٛز روزان چھِ، یِم أسۍ وَنان چھِ، جو ہم کہتے ہیں، یہِ ہسا چھِ پروٹیکٹڈ، مگر چھَنہٕ یہِ پروٹیکٹڈ کینٛہہ، تِکیٛازِ اَتھ منٛز چھُ اِنسان سُنٛد اِنٹرفِیَر، بار بار گژھُن، بار بار یُن، ٹھیٖک۔ The animals would be threatened by the presence of human, by the human presence. یُتھُے اِنسان چھُنہ اور گژھان، یِم جاناوار اَتہِ چھِ روزان، یِم چھِ گژھان threaten. They don't feel safe, they don't feel comfortable in the presence of human beings. اِنسان سٕنٛز موٗجوٗدگی منٛز چھِنہٕ یِم کران پَنُن پان سیف محسوٗس کینٛہہ، which results in confrontation between man and animal. اور اکثر چھِ گژھان کٲم، یُس اِنسان تہٕ جاناوار، یِم چھِ یِوان اکھ أکِس آمنے سامنے۔ ییٚلہِ آمنے سامنے آو، اَتہِ گژھِ یہِ کینٛہہ۔ یہِ آمنے سامنے آو، یُس یہِ اِنسان چھُ آسان، یہِ چھُ جاناوارَس ژھٕنان مٲرِتھ۔ The animal gets killed. اَمہِ علاوٕ چھُ بیٚیہِ ہن تہِ اَتھ بیٛاکھ وجہ تہِ، اِنسان چھُ کران شِکار بیٚیہِ یِمَن جاناوارَن ہُنٛد اَتہِ، پَتہٕ چھُ یِہُنٛد مسلہٕ، یعنی یِہُنٛد چمرٕ کٕنان، اَتھ چھِ پَتہٕ پونٛسہٕ یِوان أمِس۔ یہِ تہِ چھُ اَکھ بوٚڑ بار پرٛابلِم۔ تَوَے چھِ وَنان، یُس یہِ پروٹیکٹڈ ایریاز چھِ، یِم تہِ نہ سا چھِنہٕ سیف اینیملن ہٕنٛدِ خٲطرٕ کینٛہہ، تِکیٛازِ یِم زَن لوٗکھ ٹرٛایبَلٕز اَتھ أنٛدۍ أنٛدۍ بَسان چھِ، یِم چھِ پٮ۪وان گژھان اوٗرۍ۔ پَتہٕ چھُ سی پارٹ۔ سی پارٹ چھُ، some tribals depend on the jungle. کینٛہہ ٹرٛایبَل، ٹرٛایبَل گٔے آدی واسی۔ یِم چھِ کران ڈِپٮ۪نٛڈ جنٛگل پٮ۪ٹھ کِتھ پٲٹھۍ؟ ہاو، کِتھ پٲٹھۍ؟ ٹھیٖک۔ یِم ٹرٛایبَلٕز چھِ آسان، یِم چھِ رِلاے، رِلاے مطلب یِم چھِ بروسہٕ کران۔ ٹرٛایبَلٕز، یِم چھِ ڈِپٮ۪نٛڈ کران۔ Tribals rely on forests for most of their needs. یِہٕنٛز بیشتر ضروٗریات خٲطرٕ چھِ، یعنی یِہٕنٛز یِم زَن بیشتر ضروٗرت چھِ، سُہ چھُ کران پوٗرٕ کُس؟ جنٛگلٕے۔ Forests provide food, fodder and other resources to them. یِمَن دِوان چھُ جنٛگل، اَکھ دِوان چھُ پَنُن غذا، بیٚیہِ یِم زَن یِمَن چاروٲے چھِ گَرِ، تِمَن تہِ چھِ دِوان غذا، بیٚیہِ دِوان چھِ باقٕے چیٖز تہِ۔ It is therefore inevitable for them to depend on forests and their resources for everyday need. تَوَے چھُ یِمَن یِہِنٛدِ خٲطرٕ ضروٗری یہِ فارٮ۪سٹ پٮ۪ٹھ ڈِپٮ۪نٛڈ کَرُن، اَکھ پنٛنہِ خٲطرٕ، پنٛنہِ زِندٕ روزنہٕ خٲطرٕ، بیٚیہِ یِمَن گَرَن منٛز یِم مویشی چھِ تِہِنٛدِ زِندٕ روزنہٕ خٲطرٕ، بیٚیہِ چھِ باقٕے رِسورٕس تِم اَتہِ کَران حٲصِل، مطلب یِم چھِ تُلان، یہِ چھِ تُلان چھِ اَتہِ یِم، یِم چھِ اَتہِ جٔڈی بوٗٹی ؤڈی بوٗٹی اَنان کینٛہہ، پَتہٕ چھِ یِم جٔڈی بوٗٹی یِم یِژھ پٲٹھۍ چھِ کٕنان، یِمَن چھِ اِکانمِک یِتھ پٲٹھۍ چھِ یِم گژھان کیٛاہ، یہ اس سے پیسہ بھی کماتے ہیں۔ اَکھ چھِ یِم کَران پَنٕنۍ ضروٗرت پوٗرٕ، بیٚیہِ چھِ اَمہِ خٲطرٕ، بیٚیہِ چھِ اَمہِ نِش یِم پونٛسہٕ وونٛسہٕ تہِ کَماوان۔ یِتھ پٲٹھۍ کٔر اَسہِ مطلب اَمِکۍ کٔژ پارٹس؟ اے، بی، سی، ترٛےٚ پارٹ۔ اَتھ چھُ وۄنۍ ڈی، ای، ایف، بیٚیہِ ترٛےٚ پارٹ، بیٚیہِ چھِ اَسہِ اَمہِ پَتہٕ کوسچن زٕ ژور پانٛژھ، اِنشاء اللہ یِم تہِ کَرو۔